اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم بچو، یہِ چھُ کلاس فٔسٹ، مضموٗن چھُ اُردو۔ عنوان سون چھُ آز دو چشمے والے حروف۔ گوٚبریو، اَسہِ پوٚر وٕنیُک تامَتھ حروفِ تہجی۔ حروفِ تہجی پٔرۍ اَسہِ، یِم چھِ سٲری 37، یعنی 37۔ تِمو منٛز چھِ کینٛہہ حروف نۄقطہٕ وٲلۍ، کینٛہہ چھِ بے نۄقطہٕ۔ یہِ پوٚر اَسہِ۔ بیٚیہِ پوٚر اَسہِ دٔچھنہِ کِنۍ کٕم حرف چھِ یِوان لیکھنہٕ تہٕ کھوورِ کِنۍ کٕم حرف چھِ یِوان لیکھنہٕ۔ گوٚبریو، سٲنِس یَتھ اُردوَس منٛز چھِ بیٚیہِ تہِ کینٛہہ حروف، یِم حروف ہِندی تہٕ اُردوَس سۭتۍ، اُردو زبٲنۍ سۭتۍ یا ہِندی زبٲنۍ سۭتۍ تہِ وابستہٕ چھِ۔ گوٚبریو، تِم چھِ کینٛہہ حرف، تِم لیکھٕ بہٕ تۄہہِ نِش۔ تِمَن حرفَن چھِ وَنان دو چشمی والے حروف، یعنی تِمَن چھِ وَنان زٕ أچھ وٲلۍ حروف، دو چشمے والے حروف۔ تِمَن چھِ ہِندی زبٲنۍ ہٕنٛدۍ تہِ، تِم چھِ اُردو زبٲنۍ ہٕنٛدۍ تہِ۔ گوٚبریو، تۄہہِ تَگن نہٕ تِم وٕنہِ یِتھ پٲٹھۍ لیکھٕنۍ کینٛہہ، تہٕ وۄنۍ کوٗشِش کَرو، أتی لیکھِو تُہۍ بار بار پنٛنہِ کاپی پٮ۪ٹھ، تہٕ تۄہہِ تَگہِ أتی لیکھُن۔ تِمَن حروفَن ہٕنٛز تعداد چھِ گوٚبریو سٲری اَکھ، زٕ، ترٛےٚ، ژور، پانٛژھ، شےٚ، سَتھ، ٲٹھ، نَو، 10، 11، 12، 13، 14۔ گوٚبریو، 14، 15 حروف چھِ یِم تہِ۔ گوٚبریو، یِم وٕچھو أسۍ، لیکھوکھ پنٛنہِ یَتھ کاپی پٮ۪ٹھ۔ گوٚبریو، تِم لیکھٕ بہٕ أکیٛاہ، تُہۍ تھٲیِو نظر، أتی لیکھِو تُہۍ تہِ یِتھَے پٲٹھۍ۔ کَرو کوٗشِش تُہۍ تہِ لیکھنٕچ۔ گوٚبریو، گۄڈٕنٮ۪تھٕے چھُ أکیٛاہ یہِ۔ اَمی سۭتۍ چھُ یِوان، یہِ گوٚو دو چشمے والے حروف، یہِ گوٚو دو چشم پانہٕ۔ اَمی سۭتۍ چھِ لیکھان حرف گژھان۔ بے ترٛاوو سۭتۍ، بَنیٛاو بہٕ۔ پے ترٛاوو سۭتۍ، گوٚو پہٕ یا پھہٕ۔ تے ترٛاوو سۭتۍ، گوٚو تھہٕ۔ ٹے ترٛاوو سۭتۍ تہٕ گوٚو ٹھہٕ۔ جیٖم ترٛاوو سۭتۍ تہٕ گوٚو جہٕ۔ چیٖم ترٛاوو سۭتۍ، گوٚو چہٕ۔ دال ترٛاوو سۭتۍ، گوٚو دہٕ۔ ڈال ترٛاوو سۭتۍ، گوٚو ڈٕہ۔ رے ترٛاوو سۭتۍ، گوٚو رٕہ۔ کیف ترٛاوو سۭتۍ، گوٚو کھٕہ۔ گاف ترٛاوو سۭتۍ، گوٚو گٕہ۔ لام ترٛاوو سۭتۍ، گوٚو لٕہ۔ میٖم ترٛاوو سۭتۍ، گوٚو مٕہ۔ نوٗن ترٛاوو سۭتۍ، گوٚو نٕہ۔ گوٚبریو، وٕچھتو تُہۍ، یہِ چھُ دو چشم، یہِ چھُ دو چشم۔ بہٕ، پھہٕ، تہٕ، ٹہٕ، جہٕ، چھٕ، دٕہ، ڈٕہ، رٕہ، کھٕہ، گٕہ، لٕہ، مٕہ، نٕہ۔ کٔرِو گوٚبریو کوٗشِش، لیکھِو پنٛنہِ کاپی پٮ۪ٹھ یِتھَے پٲٹھۍ تُہۍ صاف صاف۔ ژور دۄہ لٔگۍ تَنَس، پانٛژھ دۄہ لٔگۍ تَنَس تہٕ لیکھِو۔